کۭتیاہ چھِ یتھ کتھِ پٮ۪ٹھ اُتران کہِ یہِ چھُ مسجد منٛز پران، "ایاک نعبد و ایاک نستعین"۔ اور کۭتیاہو چھُ سمجھمُت، کۭتیاہو نمٲزیو، کۭتیاہو مقتدیو چھُ امیُک معنی تہٕ امیُک تقاضہٕ سمجھمُت۔ اور مسجد منٛز ییٚمہِ ساتہٕ یہِ پٔرِتھ چھُ نیران، "رۄبا، أسۍ چھِ چٲنی یٲژ عبادت کران اور مدد تہِ منٛگان ژیٚے یوت۔" پتہٕ ییٚلہِ مسجد چھِ نیران، پتہٕ ییٚلہِ مسجد چھِ نیران، پتہٕ کمن کمن برونٛہہ کنہِ چھُ پنُن ڈیکہٕ، ہاں؟ پنُن ڈیکہٕ جُکاوان، پنُن دامن مراد پھٲلاوان۔ کمن کمن مشکل کُشا سمجھان، کمن کمن یتھ قٲبل سمجھان یِم دِن اولاد۔ پتہٕ کیٛاہ چھِ یتھ "ایاک نعبد و ایاک نستعینس" کیٛاہ اثر چھُ روزان اتھ پرنس؟ قرآنن ییٚمہِ ساتہٕ اہل ایمانن ہُنٛد عبادتُک ذکر کوٚر، تتہِ فرموو، "یعبدوننی، یعبدوننی لا یشرکون بی شیئا۔" یِم حض چھِ میٲنی یٲژ عبادت کران، مےٚ سۭتۍ چھِنہٕ شریٖک ٹھہراوان۔ اتہِ ہیٚکہِ ہا رۄب ؤنِتھ یُتُے یوت، "یعبدوننی"، یِم چھِ میٲنۍ عبادت کران۔ مگر یتھ اُمتس منٛز اوس نہ یہِ تہِ گژھن وول۔ رۄبس تہِ ٲسۍ عبادت کرن وٲلۍ اور پتہٕ ٲسۍ شرک تہِ کرن وٲلۍ۔ اتھ آیہِ سٲرٕے، اتھ آو قلع قمع کرنہٕ، اتھ آیہِ موٗل ژٹنہٕ۔ عبادت صرف اللہ تعالیٰ ہس، مدد منٛگُن تس۔ سانٮ۪ن مسجدن منٛز چھُ آسان لیکھِتھ، "وان المساجد للہ"۔ مسجد کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ "فلا تدعوا مع اللہ احدا"۔ حالانکہ اتہِ چھُ لیکھِتھ، "فلا تعبدوا"، عبادت کٔرۍزیو نہٕ اللہ تعالیٰ سۭتۍ بیٚیہِ کٲنٛسہِ۔ نہ، "فلا تدعوا"، دعا منٛگزیو نہٕ کٲنٛسہِ اللہ تعالیٰ ہس بغٲر۔ گوٚو دعا تہِ چھِ عبادت۔ دعا چھِ عبادتُک مغز۔ دعا چھِ عبادت منٛز ساروی کھۄتہٕ تھوٚد درجہٕ۔ تِکیٛازِ ییٚلہِ بندٕ پننِس رۄبس کُن رجوع چھُ کران، فریاد چھُ کران، یہِ چھُ استعانہ، عبادتُک بوٚڑ شعبہٕ۔ رۄب فرمان قرآنس منٛز، "والذین تدعون من دونہ ما یملکون من قطمیر ان تدعوہم لا یسمعوا دعاءکم ولو سمعوا ما استجابوا لکم ویوم القیامۃ یکفرون بشرککم۔" یِمن تُہۍ رۄب سٕنٛدِ بغٲر منٛگ منٛگ چھِو کران، تِم چھِ تُہنٛدۍ دعائے بوزان۔ اگرے بوزن، تِمن چھُنہٕ قبولیتٕچ طاقتٕے۔ کیازِ؟ تِم چھِنہٕ کھٔزرٕ آنچہِ ہٕنٛدِس سفید دٮ۪لس تہِ مٲلِک۔ لا یملکون من قطمیر۔ فرموو، "ان تدعوہم لا یسمعوا دعاءکم ولو سمعوا ما استجابوا لکم۔" آلو بوزنٕے نہٕ گۄڈٕ۔ ییٚلہِ بوزن، قبوٗلٕے ہٮ۪کن نہٕ کٔرِتھ۔ مگر المیہ آسہِ ساروی کھۄتہٕ بوٚڑ یہِ، قیامت کہِ دۄہن وۄتھن یِمے اور یِمن پننٮ۪ن سجدٕ کرن والٮ۪ن ونن، "ویوم القیامۃ یکفرون بشرککم۔" قیامت کہِ دۄہن ونن تِمے، "ہے، تُہۍ ہا ٲسِو اسہِ منٛگِتھ شرک کران۔ تُہۍ ٲسِو اسہِ آلو دِتھ، اسہِ فریاد کٔرِتھ ٲسِو تُہۍ شرکُک ارتکاب کران۔" مگر أزیُک حال چھُ، أسۍ چھِ بولن وٲلۍ بنیمٕتۍ۔ أسۍ چھِ بولن وٲلۍ۔ مجلس منٛز گٔژھتو بحث، کلام، گرس منٛز ٲسۍتو تہٕ کلام، کچنس منٛز ٲسۍتو تہٕ کلام، دفترس منٛز ٲسۍتو تہٕ کلام، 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 کلام۔ یہِ بوزُن، یہِ چھُ اَسہِ مۄکلیومُت۔ پرٛٮ۪تھ کٲنٛسہِ شوق بوزناونُک۔ کمن لُکن چھُ شوق بوزنُک؟ زیادٕ چھُ شوق اَسہِ بولنُک۔ علم ٲسِن متہٕ ٲسۍتن، تجربہٕ ٲسۍتن متہٕ ٲسۍتن، سینیارٹی ٲسۍتن متہٕ ٲسۍتن۔ مٲلِس برونٛٹھ کنہِ چھُ نیٚچوٗ بولان، اُستادس برونٛٹھ کنہِ چھُ شاگرد بوزان، اِمامس برونٛٹھ کنہِ چھُ مُقتدی بولان، ذِمہٕ دارن برونٛٹھ کنہِ چھِ عوام بولان۔ یُس یہِ بولنٕچ خٲصیت، ییٚمۍ کٔر اُمت تباہ، یہِ کَرِ اُمتس برباد۔ یہِ چھُ کُنہِ تہِ نظمس تہٕ نسقس خٲطرٕ سمِ قاتل، تباہ کُن عنصر۔ جہنمی ییٚمہِ ساتن جہنمس واتن، تِم ونن، "لو کنا نسمع او نعقل ما کنا فی اصحاب السعیر۔" ہاے، اسہِ آسہِ ہا بوٗزمُت، اسہِ آسہِ ہا سمجھمُت، آز ما واتو جہنم۔ "لو کنا نسمع او نعقل ما کنا فی اصحاب السعیر۔" کاش أسۍ آسہو بوزن وٲلۍ۔ علماء تربیت چھِ ونان، رۄبن چھِ اکھ زبان دِژمٕژ، مگر کن چھِن دِتمٕتۍ زٕ۔ اتہِ چھُ یہِ اشارٕ، بولُن گژھکھ ژٕ کم، بوزُن گژھکھ ژٕ زیادٕ۔ یِہوٚے کٔر نصیحت، وصیت یتھ اُمتس حضرت محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ ایمان انوٕ، تیٚلہِ گژھِ تۄہہِ وٕچھِتھ پرٛٮ۪تھ کانٛہہ انسان پنُن عزت، پنُن مال محفوظ تصور کرُن۔ لُکن گژھِ نہٕ ضروٗرتھٕے پیٚنۍ، وان پیوٚن کیٛاہ کرہون بنٛد، گرس کیٛاہ تھاوو قُلُف لٲگِتھ۔ اور مےٚ چھُ پانہٕ وٕچھمُت مدیٖنس منٛز یہِ ماحول۔ ییٚلہِ مسجد نبویَس منٛز اوس گژھان، حی علی الصلاۃ، حی علی الفلاح، دُکاندار ٲسۍ دُکان یِتھَے کٔنۍ ترٛاوان اور سٲری ٲسۍ نیران مسجد۔ کٕہٕنۍ اوس نہٕ گژھان دُکانس ژوٗر کرنہٕ خٲطرٕ، کٕہٕنۍ اوس نہٕ گژھان مالس ڈاکہٕ ترٛاونہِ۔ یہِ گٔے کٔژتانۍ ؤری برونٛٹھ، کٔژتانۍ ؤری برونٛٹھ۔ اسلامٕچ چھِ یہِ خٲصیت۔ ژٕ گژھکھ بیٚیہِ سٕنٛدِس مالس محافظ بنُن، بیٚیہِ سٕنٛدِس عزتس محافظ بنُن، بیٚیہِ سٕنٛدِس جانس محافظ بنُن۔ اور یہِ ٲس ٲخری وصیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ شرف، یہِ امتیاز چھُ دیٖنِ اسلامس منٛز۔ دیٖنِ اسلامٕے چھُ اَسہِ یکُت ہیٚچھناوان، محبت ہیٚچھناوان، بلکہِ ہیٚچھناوان، تُہۍ ہسا چھِو اَکٲے قوم، تُہٕنٛدۍ مفادات چھِ کُنۍ۔ مثل المؤمنین فی توادہم و تراحمہم و تعاطفہم کمثل الجسد الواحد اذا اشتکى منہ عضو تداعى لہ بالسہر والحمی۔ دپان مومن چھِ اکھ أکِس سۭتۍ ہمدردی تھاونس منٛز، اکھ أکِس سۭتۍ رحم دلی منٛز، اکھ أکِس سۭتۍ غم گُسٲری منٛز، اکھ أکِس تعاوُن کرنس منٛز اکہِ جسمٕکۍ پٲٹھۍ، اکہِ جسمٕکۍ۔ ییٖتۍ مسلمان اکہِ جسمٕکۍ انگ۔ ییٚلہِ أکِس انگس تکلیف آسہِ، یہِ دگ گژھِ أمۍ سٕنٛدِ جسمُک اکھ اکھ تان محسوٗس کرُن۔ مگر أسۍ چھِنہٕ وٕچھان، ہمسایس چھُ مکانہٕ دزان، اَسہِ چھَنہٕ گرین تہِ گژھان۔ ہمسایس چھُ نۄقصان واتان، اَسہِ چھَنہٕ گرین تہِ گژھان۔ کیازِ؟ سٲنۍ مفادات چھِنہٕ کُنہِ۔ دیٖن چھَنہٕ ترجیح۔ ایمان تہٕ تقویٰ، للہیت، یہِ چھَنہٕ بُنیاد۔ یِم بُنیاد گٔے، دیٖنس کُن سٲنۍ نسبت گٔے کمزور، رشتن تہٕ حقوٗقن منٛز آیہِ کمزوری، وحدتس، یکجہتی، مِلژارس، بھائی چارس منٛز آیہِ کمزوری۔ کیازِ؟ دیٖنس چھَنہٕ گٔے أسۍ دوٗر۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز۔ اور یِہوٚے چھِ میٲنۍ وصیت تہٕ نصیحت۔ اتھ دیٖنس کُن یِیِو واپس، یہِ دیٖن سمجھِو، یہِ دیٖن ہیٚچھِو۔ سوشل میڈیاہس پٮ۪ٹھ راتھ دۄہ ضایع کرُن چھُنہٕ ٹھیٖک کینٛہہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا. وقال عز من قائل: إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون. وقال النبي صلى الله عليه وسلم: المؤمن للمؤمن كالبنيان يشد بعضه بعضا. وقال عليه الصلاة والسلام: مثل المؤمنين في توادهم وتراحمهم وتعاطفهم كمثل الجسد الواحد، إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى. وقال عليه الصلاة والسلام: لا تختلفوا فتختلف قلوبكم. وقال عليه الصلاة والسلام: عليكم بالجماعة، فإنما يأكل من الغنم الذئب القاصية. اللهم ألف بين قلوبنا وأصلح ذات بيننا واجمعنا على الحق والهدى والتقى يا أرحم الراحمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعاء لا يسمع. اللهم إنا نسألك قلبا سليما ولسانا ذاكرا. اللهم إنا نسألك قلبا سليما. اللهم يا مقلب القلوب، ثبت قلوبنا على دينك. اللهم يا مصرف القلوب، صرف قلوبنا على طاعتك. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم صل وسلم وبارك وأنعم على عبدك ونبيك ورسولك محمد بن عبد الله وعلى آله وصحبه أجمعين. آمين يا رب العالمين. ایک ہو جائیں تو بن سکتے ہیں خورشید مبیں، ورنہ بکھرے ہوئے تاروں سے کیا کام بنے۔ ساری تعریف چھِ برحق تس ذاتِ ذوالجلالس خٲطرٕ، یس سُنٛد نامِ پاک حضرت اللہ جل شانہ، یُس پننہِ ذات سۭتۍ عرشس پٮ۪ٹھ چھُ مستوی، مگر پننہِ قدرت علمہٕ سۭتۍ سٲرسٕے جہانس احاطہٕ کٔرِتھ۔ تس پٮ۪ٹھ چھُنہٕ سون کانٛہہ راز تہٕ سٲنۍ کانٛہہ مخفی حرکت پوشیدٕ۔ لا تخفى عليه خافية۔ سُہ چھُ علیم بذات الصدور۔ سیٖنن ہٕنٛدۍ راز تہِ چھُ زانان۔ یہِ آسمانن منٛز چھُ، یہِ زٔمیٖنن منٛز چھُ، یہِ تحت الثریٰ چھُ، یہِ سمندر چٮ۪ن گہرایَن منٛز چھُ۔ ساروٕے علم چھُ حضرت اللہ جل شانہ۔ تسٕنٛدِ اذنہٕ تہٕ یژھنہٕ تہٕ مشیت بغٲر چھُنہٕ کانٛہہ موجود معدوم سپدان، نہ چھُ کانٛہہ معدوم موجود سپدان۔ پنہٕ ؤتٕر تہِ چھُنہٕ یتھ روئے زمینس پٮ۪ٹھ تسٕنٛدِ یژھنہٕ بغٲر ہلان۔ یہِ سُہ عرشس پٮ۪ٹھ چھُ یژھان، تی چھُ فرشس پٮ۪ٹھ سپدان۔ یہِ نہٕ یژھِ سُہ، پتہٕ یژھتن سورُے جہاں، مگر تہِ سپدِ نہٕ کینٛہہ، یہِ نہٕ رۄبس منظوٗر آسہِ۔ سُے سون رب العالمین، سُے سون پروردگار، سُے سون خالق تہٕ مالک رازق، سُے چھُ سون مشکل کشا، سُے چھُ سون غٲب زانان، سُے چھُ آل اولاد دِنہٕ وول، سُے چھُ عزت تہٕ ذلت دِنہٕ وول۔ اور تٔمۍ ذاتن کٔرۍ أسۍ پننہِ بندگی تہٕ عبادتس خٲطرٕ پٲدٕ۔ اے اہل توحید، اے اہل اسلام، اے امت مسلمہ، پنُن رب حضرت اللہ جل شانہ پرزنٲوِن، تسُنٛد کٔرِو حق ادا۔ توحیدس منٛز مہ ٹھہرٲوِس عبادتس منٛز مہ ٹھہرٲوِس کانٛہہ شریٖک، کیازِ سُہ چھُ قدرت کاملہ وول، مالک، رازق۔ سُہ چھُنہٕ یہِ جہان بناونس منٛز کٲنٛسہِ ہٕنٛدِ مدتُک، مشورُک محتاج۔ سُہ چھُ اللہ الصمد، بے نیاز رب۔ أسۍ چھِ تسٕنٛدِس دربارس منٛز نیاز مند تہٕ محتاج۔ تس چھُنہٕ کانٛہہ اولاد، نہ چھُ کٲنٛسہِ ہُنٛد اولاد۔ أسۍ تہٕ تُہۍ چھِ آل اولادس محتاج۔ اسہِ چھِ اولادن ہٕنٛز ضروٗرت، اسہِ چھِ رشتن ہٕنٛز ضروٗرت، اسہِ چھِ خاندانٕچ ضروٗرت۔ مگر سُہ چھُ تیوٗتاہ عظیٖم، ما اتخذ صاحبة ولا ولدا۔ تٔمۍ سٕنٛدِ عظمتُک تہٕ بجرُک، قدرتُک تہٕ طاقتُک تقاضہٕ چھُ، نہ چھِ تٔمِس نیٚنٛدرِ ہٕنٛز ضروٗرت، نہ چھِ تٔمِس آرامٕچ ضروٗرت۔ لا تأخذه سنة ولا نوم۔ نہ چھِ تٔمِس آسمان و زٔمیٖن بناونس منٛز تھکاوٹ سپدان۔ وما مسنا من لغوب۔ اور اگر سُہ دُنیہکٮ۪ن سارنٕے انسانن یہِ کینٛژھا تِم منٛگہٕ منٛگ کران، تِہنٛدۍ مُراد پوٗرٕ کرِ، تسٕنٛدِس مُلکس منٛز گژھِ نہٕ کُنہِ چیٖزٕچ کمی۔ یسٕنٛدۍ یِم صفات آسن، سُے چھُ حقدار سانٮ۪ن سجدن ہُنٛد، سانٮ۪ن عبادتن ہُنٛد، سانٮ۪ن نذرانن ہُنٛد، سانٮ۪ن رکوعن تہٕ سجدن ہُنٛد۔ تٔمۍ سٕنٛدسٕے ذاتس پٮ۪ٹھ گژھو توکل کرٕنۍ، تسٕنٛدسٕے عذابس گژھو کھوژٕنۍ، تسٕنٛدسٕے رحمتس گژھو روزُن اُمیدوار۔ اے مسلمانو، تٔمۍ ربن کٔرۍ أسۍ تہٕ تُہۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ تمہِ عبادتُک حق کٔرِو ادا۔ سٲنۍ زندگی چھنہٕ بیکار۔ أسۍ چھِنہٕ آمٕتۍ بلا وجہ پٲدٕ کرنہٕ کینٛہہ۔ وما خلقت الجن والانس الا ليعبدون۔ اللہ تعالیٰ فرماوان، مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ مگر امہِ موٗجوٗبن کہِ یِم کرن میٲنی یٲژ بندگی۔ مسلمانو، یہِ بندگی ہیٚچھناونہٕ خٲطرٕ سوٗزِن سید المرسلین، رحمتا للعالمین، خاتم النبیین، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ معبود برحق زانُن تہٕ مانُن، پرزناوُن چھُ واجب، تِتھے کٔنۍ چھُ سُہ اسوہ، سُہ قدوہ، سُہ آئیڈیل، سُہ نمونہٕ، سُہ رول ماڈل تہِ پرزناوُن ضروٗری، یُس اللہ تعالیٰ ہن اسہِ کُنتھ امام، ہادی، رہبر، رہنما، معلم، مزکی بنٲوِتھ مبعوث کٔرۍ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛز پہچان تہِ چھِ کرٕنۍ حٲصِل، تِہنٛدِس رسالت اور نبوتس پٮ۪ٹھ چھُ ایمان تہِ انُن، اور تمہِ رسالتٕکۍ یِم تقاضہٕ اسہِ پٮ۪ٹھ عٲید سپدان، تِم تہِ چھِ پوٗرٕ کرٕنۍ۔ اور نامِ مبارک بوٗزِتھ درود و سلامن ہٕنٛز سوغات سوزٕنۍ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے امت مسلمہ، یُس دیٖن، ییٚمہِ عبادت، ییٚمہِ توحیٖد خٲطرٕ اللہ تعالیٰ ہن أسۍ پٲدٕ کٔرۍ، سُہ توحیٖد، سُہ دیٖن، سُہ چھُ سانہِ اسلامُک مرکزی نقطہٕ، بُنیٲدی اساس، ییٚمہِ بغٲر اسلامٕچ عمارت ہیٚکہِ نہٕ مضبوٗط تہِ گٔژھِتھ، نہ کھڑا گٔژھِتھ۔ بني الإسلام على خمس۔ اسلامس چھِ پانٛژن چیٖزن پٮ۪ٹھ بُنیاد آمٕژ ترٛاونہٕ۔ تتھ منٛز چھِ توحیٖد باری تعالیٰ، تتھ منٛز چھِ اقامت صلاۃ، نماز قٲیِم کرنہِ، ماہ رمضان چہِ روزٕ تھاونہِ، مالٕچ زکوٰۃ کڑٕنۍ اور حج بیت اللہ۔ اتھ اسلامس منٛز چھُ ایمان تہٕ تمیِکۍ ارکان، یِمو منٛز سرِ فہرست ربس پٮ۪ٹھ ایمان، ملائکن پٮ۪ٹھ ایمان، کتابن پٮ۪ٹھ ایمان، نبین پٮ۪ٹھ ایمان، ٲخرت کِس دۄہس پٮ۪ٹھ ایمان، تقدیرس پٮ۪ٹھ ایمان۔ اور امہِ پتن چھِ اتھ اسلامس منٛز اعلیٰ درجہ احسانُک، سُہ چھُ یہِ معنی تھاوان کہِ ییٚمِس معبودِ برحقس أسۍ عبادت چھِ کران، تٔمۍ سٕنٛدِ عظمتُک کیٛاہ نقشہٕ گژھِ چٲنِس دِل و دٮ۪ماغس منٛز آسُن کہِ ییٚمہِ ساتہٕ ژٕ مسجد منٛز سجدٕ ریز سپدکھ، ژٕ آسکھ نہٕ مٲلِس ماجہِ متعلق سونٛچان، ژٕ آسکھ نہٕ کاروبارس متعلق سونٛچان، ژٕ آسکھ نہٕ رشتہٕ دارن متعلق سونٛچان، ژٕ آسکھ نہٕ زراعتس متعلق سونٛچان، ژٕ آسکھ نہٕ دُنیہکِس پالٹکسس متعلق سونٛچان، ژٕ آسکھ رۄب سٕنٛز عبادت تتھ حالس منٛز کران، زن آسان ژٕ پنُن رۄب وٕچھان، زن آسکھ ژٕ دیٖدار کران۔ اور ییٚمہِ ساتن ژٕ اتھ مرتبس پٮ۪ٹھ فائز گوکھ، چانہِ نمازِ منٛز ییہِ خشوع تہٕ خضوع، سکوٗن تہٕ اطمینان، استحضار۔ ژےٚ روزی پتہ بہٕ کیٛاہ چھُس نمازِ منٛز ونان، بہٕ کٔمِس چھُس ونان، بہٕ کٔمِس سۭتۍ چھُس ہم کلام سپدان، اور امہِ نمازِ ہٕنٛدۍ، امہِ عبادتٕکۍ کیٛاہ تقاضہٕ چھِ مےٚ پٮ۪ٹھ عٲیِد سپدان۔ اے اہل اسلام، ییٚمہِ دیٖنُک یِم ارکان چھِ، یِم بُنیاد چھِ، یِم عقٲیِد چھِ، تتھ دیٖنس چھُ ناو الاسلام۔ ان الدین عند اللہ الاسلام۔ اور یہِ الاسلام کوٚر اللہ تعالیٰ پننہِ خٲطرٕ پسند بطور دین۔ توے چھِ أسۍ پران رضینا باللہ ربا وبالاسلام دینا۔ اسہِ چھُ رضامندی ہُنٛد اظہار کرُن۔ أسۍ گٔے اسلام کِس دین آسنس پٮ۪ٹھ رٲضۍ تہٕ مطمئن۔ ومن يبتغ غير الاسلام دينا فلن يقبل منه۔ یُس اسلام بغٲر بیٚیہِ کانٛہہ دیٖن ژھانٛڈِ، بیٚیہِ کانٛہہ نظریہ ژھانٛڈِ، بیٚیہِ کانٛہہ لائحہ عمل ژھانٛڈِ، بیٚیہِ کانٛہہ طریٖقہ بندگی ژھانٛڈِ، فلن يقبل منه، سُہ یی نہٕ تٔمِس قبوٗل کرنہٕ کینٛہہ۔ اے مسلمانو، یہِ الاسلام یُس دیٖن چھُ، یہِ کوٚر اللہ تعالیٰ ہن پسند آدم علیہ السلامس پٮ۪ٹھ سٲنِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلمس تام سارنٕے، سارنٕے انبیاء کرامن خٲطرٕ اور تِہنٛدٮ۪ن اُمتین خٲطرٕ۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرن چھِ پننِس قومس دین اسلامٕچ دعوت تہٕ تبلیغ دِژمٕژ۔ اور قرآنس منٛز چھِ تِم نصوص موجود، تِم آیتِ کریمہ موجود کہِ ابراہیم تہِ اوس اسلام ونان، موسیٰ علیہ السلام تہِ اوس اسلام ونان، عیسیٰ علیہ السلام تہِ اوس اسلام ونان۔ اور یِہوٚے ووٚن رسول رحمتو صلی اللہ علیہ وسلم وقتہٕ کٮ۪ن بادشاہن، اسلم تسلم، تُہۍ کٔرۍتو یہِ سلامتی ہُنٛد دیٖن قبوٗل اور تۄہہِ میلہِ سلامتی، تۄہہِ میلہِ نجات۔ یہِ دیٖن، اَمی دیٖنہٕ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن أسۍ عالمِ ارواحس منٛز پٲدٕ۔ یتھ دُنیاہس منٛز اننہٕ برونٛہہ آے أسۍ عالمِ ارواحس منٛز پٲدٕ کرنہٕ۔ اور تتہِ گوٚو عہد و پیمان، تتہِ گٔے اقرار، ییٚمیُک قرآنس منٛز آو وننہٕ کہِ اللہ تعالیٰ ہن فرموو تمہِ ساتہٕ سانٮ۪ن روحن، الست بربکم، کیٛاہ بہٕ چھُس نا تُہُنٛد رب، پالن ہار، پروردگار، یعنی تُہُنٛد پٲدٕ کرن وول، تُہُنٛد بناون وول؟ قالوا بلیٰ۔ تمہِ ساتہٕ یِم تہِ ارواح ٲسۍ، اولین و آخرین أنٛدرٕ، یِم تہِ ارواح ٲسۍ، قالوا بلیٰ، تِمو کوٚر ساروٕے کہِ تمہِ ساتہٕ اقرار، اہن حض سانہِ ربہٕ، ژٕ حض چھُکھ سون رب، ژٕ حض چھُکھ سون پالن ہار۔ مگر ییٚمہِ ساتہٕ پتہٕ یتھ دُنیاہس منٛز اللہ تعالیٰ ہن یہِ مخلوق أنۍ، یِمن منٛز گوٚو واریاہن یہِ مٔشتٕے سبق۔ یاد دہانی خٲطرٕ سوٗزۍ اللہ تعالیٰ ہن انبیاء کرام۔ پتہٕ اڑیو مون، اڑیو مون نہٕ کینٛہہ۔ یِمو مون، تِم بنے فرمانبردار اُمتی، اور یِمو نہٕ مون، تِم بنے امہِ دعوتٕکۍ دُشمن، تِم بنے امہِ دیٖنٕکۍ دُشمن۔ تاریخی طور چھِ تِہنٛز شکلہٕ، صوٗرتہٕ، تِہنٛدۍ نظریات، تِہنٛدۍ عقٲیِد بٮ۪ن بٮ۪ن روٗدۍمٕتۍ۔ مگر یِمو لوٗکو الاسلامس تھپھ کٔر، تِمو روٚٹ تی، یہِ اللہ تعالیٰ ہن اوس وقتہٕ کٮ۪ن پیغمبرن نٲزِل کوٚرمُت، یا یہِ وقتہٕ کٮ۪ن رسوٗلن ہٕنٛدۍ تعلیٖمات ٲسۍ۔ یوٚتتھ تامتھ آے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو واتنوو 23 ؤرین، 13 ؤرین مکہس منٛز، 10 ؤرین مدینس منٛز۔ قال اللہ، رب سُنٛد فرمان، رب سٕنٛز وحی، یا ایھا الرسول بلغ ما انزل الیک۔ تِکیازِ تِمن اوس حُکم، اے پیغمبر کریم صلی اللہ علیہ وسلم، تُہۍ واتنٲوِو تہِ یہِ تۄہہِ کُن نازل آو کرنہٕ لُکن تام۔ وان لم تفعل فما بلغت رسالتہ۔ اگر تُہۍ یہِ کٔرِو نہٕ، تُہۍ کٔرِو نہٕ تیٚلہِ نبوت رسالتُک پیغام رسانی ہُنٛد حق ادا کینٛہہ۔ مگر عرفات کِس مٲدانس منٛز ییٚمہِ ساتہٕ آیتِ مبارکہ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا نٲزِل سپد، اور لچھن منٛز ٲسۍ صحابہٕ سۭتۍ۔ نبی اکرم صلی اللہ علیہ وسلمس تِہنٛدِس صحبتس منٛز حج بیت اللہ ادا کران۔ اللہ تعالیٰ واتنٲوِن سانٮ۪ن حٲجن تہِ بسلامت، تِہُنٛد حج تہِ کٔرِن اللہ تعالیٰ قبوٗل، اور اسہِ تہٕ تۄہہِ تہِ یژھِن اللہ تعالیٰ بار بار اتھ گرس زیارت کرٕنۍ۔ حجۃ الوداعس منٛز گوٚو دیٖن مکمل، الاسلام گوٚو مکمل، الاسلام گوٚو مکمل، اور اسلام فالو کرن والٮ۪ن آو مسلم وننہٕ۔ مومنین، مسلمین، هو سماکم المسلم۔ اللہ تعالیٰ ہن تھوٚو تۄہہِ ناو مسلمین۔ اور یہِ دیٖن اسلام آو دِنہٕ۔ اور رضامندی ہُنٛد اظہار آو کرنہٕ۔ ورضیت لکم الاسلام دینا۔ مگر تۄہہِ چھِ پتہ، عرفات کِس مٲدانس منٛز یِم مانن وٲلۍ ٲسۍ، تِمو مون اور تِمو ووٚن، اللہم، رسول اکرم صلی اللہ علیہ وسلم کوٚر تِمن خطاب، اللہم ہل بلغت، اللہم فاشہد۔ اے میانہِ اُمتیو، مےٚ واتنوو تۄہہِ تامتھ رب سُنٛد پیغام، یُس دیٖن اسلامس پٮ۪ٹھ مشتمل، یتھ منٛز رب سٕنٛدۍ حقوق محفوظ، بندن ہٕنٛدۍ حقوق محفوظ۔ تِم آیہِ سٲری وننہٕ۔ عرفات کِس مٲدانس منٛز آو وننہٕ، انما اموالکم و اعراضکم و انفسکم حرام علیکم۔ ییٚمہِ برونٛٹھ گۄڈٕ آیہِ توحیدٕچ تعلیٖم دِنہٕ، رب سٕنٛز بندگی ہٕنٛز تعلیٖم دِنہٕ، اور پتہٕ آو حقوق انسٲنی ہُنٛد لازوال ہیومن رائٹس چارٹر آو امہِ پتہٕ وننہٕ، اے انسانو، تۄہہِ پٮ۪ٹھ چھُ تُہُنٛد مال، تۄہہِ پٮ۪ٹھ چھُ تُہُنٛد جان، اور تۄہہِ پٮ۪ٹھ چھُ تُہُنٛد نفس۔ یہِ چھُ اکھ أکِس پٮ۪ٹھ حرام۔ یہِ نہٕ یہِ پامال کٔرِو۔ نفسٕکۍ حدوٗد، عزتٕکۍ حدوٗد اور مالٕکۍ حدوٗد، یِم کٔرۍزیو نہٕ کراس کینٛہہ، لِمٹس کٔرۍزیو نہٕ کراس کینٛہہ۔ یِم اللہ تعالیٰ ہن یا رسول اکرم صلی اللہ علیہ وسلم تۄہہِ یِمن ترٛٮ۪ن چیٖزن متعلق، خوٗنٕکۍ تقاضہٕ، عزتٕکۍ تقاضہٕ اور ایٖمانٕکۍ تقاضہٕ، نفسٕکۍ تقاضہٕ، نفس، مال تہٕ عزت، یِم ترٛےٚ تقاضہٕ، اتھ ہا کٔرۍزیو پاسدٲری۔ یہِ نہٕ یِم پامال کٔرِو، یہِ نہٕ اکھ أکِس ہانٛس لٲگِو، یہِ نہٕ اکھ أکِس تہمت دِیِو، یہِ نہٕ اکھ أکۍ سُنٛد مال ہڑپ کٔرِو، یہِ نہٕ اکھ أکۍ سُنٛد جان ناحق ضایع کرنٕکۍ سبب تہٕ بٲعث بٔنِو۔ یِم حقوق، یِم آیہِ متعین کرنہٕ۔ رب سُنٛد حق، حق توحید، عبادت چھِ اللہ تعالیٰ سٕنٛز۔ اللہ تعالیٰ ہن کٔرۍ أسۍ سٲری پٲدٕ، تس سۭتۍ چھُنہٕ کٕہٕنۍ شریٖک ٹھہرُن۔ فریاد چھِ کرٕنۍ تٔسۍ، منٛگ منٛگ چھِ کرٕنۍ تٔسۍ، زارٕ پار چھِ کرٕنۍ تٔسۍ۔ غرض، عقٲیدن پٮ۪ٹھ، اعمالن پٮ۪ٹھ، اخلاقیاتن پٮ۪ٹھ اور سیاسیات، معاشیات، سماجیات، عٲلی نظام، یِم سٲری چیٖز آیہِ کٲمِل تہٕ مُکمل کرنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم ذاتِ اقدسس پٮ۪ٹھ، اور صحابن ہٕنٛز اکھ مُقدس جماعت گٔے سۄ تیار، یِمو اتھ اسلامس کٲمِل تہٕ مُکمل، اتھ دیٖنس پٮ۪ٹھ کوٚر عمل، اور عمل کٔرٕکھ تِژھ کہِ رۄبِ کائناتن کٔر رضامندی ہٕنٛز سرٹیفکیٹ نازل۔ رۄبن دِژ جنت چہِ بشارت۔ مگر پٔچ اُمت برونٛٹھ۔ کوٚر رسول اکرم صلی اللہ علیہ وسلم اکہِ دۄہن مدینہس منٛز، حضرت عرباض بن ساریہ فرماوان، وعظنا رسول الله صلى الله عليه وسلم موعظة بليغة وجلت منها القلوب وذرفت منها العيون۔ دۄہ اکہِ کوٚر خطاب حضرت رسول اکرم صلی اللہ علیہ وسلم اسہِ۔ وعظ پرن وول اوس رسول رحمت صلی اللہ علیہ وسلم۔ وعظ یِمن پرناونہٕ اوس، بوزناونہٕ اوس یِوان، تِم ٲسۍ صحابہ کرام۔ اور یُس وعظ پرنہٕ آو، موعظة بلیغة، تمہِ وعظ جایہِ ترٛےٚ صفت بیان کرنہٕ۔ نمبر 1، سُہ وعظ ہسا اوس دِلن منٛز أژِتھ گژھن وول۔ پننِس منزلس، بات جو دل سے نکلتی ہے، اثر رکھتی ہے، پر نہیں طاقت پرواز مگر رکھتی ہے۔ یُس کلام اوس نیران از زبانِ درفشاں حضرت رسول اکرم صلی اللہ علیہ وسلم، تتھ ٲس تاثیر، موعظة بلیغة۔ سُہ اوس بلاغت، فصاحتُک اکھ نمونہٕ کلام یُس پننِس منزلس اوس واتان۔ کیازِ؟ تمیُک نتیجہٕ کیٛاہ درٛاو؟ وجلت منها القلوب وذرفت منها العيون۔ تمہِ وعظٕ سۭتۍ ژاے دِلن تھر تھر، دِلن پٮ۪ٹھ گٔے کپکپی طٲری، دِلن پٮ۪ٹھ گوٚو لرزٕ طٲری، دِلن پٮ۪ٹھ گوٚو خوف طٲری۔ ووجلت منها العيون وذرفت منها العيون۔ اتھ وعظس ٲس ترٛیٚیِم خٲصیت کہِ امہِ سۭتۍ گٔے چشمہٕ تر۔ چشمہٕ آسہٕ صحابہ کرام۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ واعظ، اور وعظ اوس تمہِ قٕسمُک یُس دِلس گوٚو تٔرِتھ، ییٚمہِ سۭتۍ دِل تہِ گوٚو اشک، دِل تہِ گوٚو لرزٕ براندام اور چشمہٕ گٔے اشک بار۔ امہِ وعظٕ پتہٕ باسیو صحابن، ظٲہرِ وجہ رسول اکرم صلی اللہ علیہ وسلمن دُنیاہس منٛز روزنُک پیریڈ پننِس کمالس ووتمُت، پننِس اختتامس ووتمُت۔ أتی کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، كأنها موعظة مودع۔ اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، اسہِ حض باسیو یہِ الوداعی پیغام۔ اسہِ حض باسیو یہِ الوداعی خطاب۔ اسہِ حض باسیو یہِ تٔمِس انسان سُنٛد وعظ تہٕ نصیحت یُس زن پننِس اُمتس چھُ رخصت کران، الوداع کران۔ فأوصنا، اسہِ کٔرتو حض وصیت۔ نصیحت نہٕ کینٛہہ، نصیحت کھۄتہٕ بوٚڑ درجہٕ چھُ وصیت۔ اسہِ کٔرِو حض وصیت۔ امہِ ساتہٕ کٔر محمد عربی صلی اللہ علیہ وسلم وصیت۔ فرمووُکھ، اتقوا الله، عليكم بتقوى الله في السر والعلن۔ اے میانہِ اُمتیو، کھوژان ٲسۍزیو حضرت اللہ جل شانہس تنہٲیی منٛز تہِ تہٕ عام جمٲژ منٛز تہِ، پوشیدٕ پٲٹھۍ تہِ، علانیہس منٛز تہِ، پرٛٮ۪تھ حالس منٛز ٲسۍزیو حضرت اللہ جل شانہس کھوژان۔ بیٚیہِ والسمع والطاعة، بیٚیہِ بنٲوزیو پنُن صفت یہِ، تُہۍ ہسا ٲسۍزیو بوزن وٲلۍ بنان، بیٚیہِ پتہٕ مانن وٲلۍ بنان۔ یہِ نہٕ اسہِ بوٗز، مگر پتہٕ چھُ بحث، پتہٕ چھِ قیاس، ہے ٲیٖنس منٛز چھُنہٕ یہِ، فلٲنِس منٛز چھُنہٕ یہِ، ہے میٲنۍ کتھ چلہِ نہٕ، میٲنۍ قربٲنی چھِ ییٖژاہ، میٲنۍ تحریٖک چھِ ییٖژاہ، میون کنٹریبیوشن چھُ یہِ۔ علیکم بالسمع والطاعة۔ خبردار، میٲنۍ وصیت چھو، اکھ کٔرۍزیو تقوی اختیار، بیٚیہِ بوٗزیو بنہٕ، بیٚیہِ بوٗزیو بوزن وٲلۍ، بیٚیہِ بٔنۍزیو بوزن وٲلۍ۔ صحابن ہٕنٛز تعریف کٔر رۄبن، تِم بنے تِمو لوٗکو منٛز یِمن أسۍ قالوا سمعنا واطعنا، اسہِ حض بوٗز، اسہِ کٔر اطاعت۔ مگر أزیُک حال چھُ، أسۍ چھِ بولن وٲلۍ بنیمٕتۍ۔ أسۍ چھِ بولن وٲلۍ۔ مجلس منٛز گٔژھتو بحث، کلام، گرس منٛز ٲسۍتو تہٕ کلام، کچنس منٛز ٲسۍتو تہٕ کلام، دفترس منٛز ٲسۍتو تہٕ کلام، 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 کلام۔ یہِ بوزُن، یہِ چھُ اَسہِ مۄکلیومُت۔ پرٛٮ۪تھ کٲنٛسہِ شوق بوزناونُک۔ کمن لُکن چھُ شوق بوزنُک؟ زیادٕ چھُ شوق اَسہِ بولنُک۔ علم ٲسِن متہٕ ٲسۍتن، تجربہٕ ٲسۍتن متہٕ ٲسۍتن، سینیارٹی ٲسۍتن متہٕ ٲسۍتن۔ مٲلِس برونٛٹھ کنہِ چھُ نیٚچوٗ بولان، اُستادس برونٛٹھ کنہِ چھُ شاگرد بوزان، امامس برونٛٹھ کنہِ چھُ مقتدی بولان، ذمہٕ دارن برونٛٹھ کنہِ چھِ عوام بولان۔ یُس یہِ بولنٕچ خٲصیت، ییٚمۍ کٔر اُمت تباہ، یہِ کَرِ اُمتس برباد۔ یہِ چھُ کُنہِ تہِ نظمس تہٕ نسقس خٲطرٕ سمہِ قاتل، تباہ کُن عنصر۔ جہنمی ییٚمہِ ساتن جہنمس واتن، تِم ونن، "لو كنا نسمع أو نعقل ما كنا في أصحاب السعير۔" ہے، اَسہِ آسہِ ہا بوٗزمُت، اَسہِ آسہِ ہا سمجھمُت، آز ما واتو جہنم۔ "لو كنا نسمع أو نعقل ما كنا في أصحاب السعير۔" کاش أسۍ آسہو بوزن وٲلۍ۔ علماء تربیت چھِ ونان، ربن چھِ اکھ زبان دِژمٕژ، مگر کن چھِن دِتمٕتۍ زٕ۔ اتہِ چھُ یہِ اشارٕ، بولُن گژھکھ ژٕ کم، بوزُن گژھکھ ژٕ زیادٕ۔ یِہے کٔر نصیحت، وصیت یتھ امتس حضرت محمد عربی صلی اللہ علیہ وسلم، "علیکم بالسمع والطاعة۔" ہے بوزن وٲلۍ ہا بٔنۍزیو اور پتہٕ مانن وٲلۍ، اطاعت گزار، فرما بردار۔ "وإن تأمر عليكم عبد حبشي"، ادٕ حبشی غلامٕے بٔنۍتن زیُٹھ۔ یُس تہِ آسہِ زیُٹھ، یہِ تہِ آسہِ تٔمۍ سٕنٛز پوزیشن، مگر تُہۍ گٔژھِو اطاعت کرن وٲلۍ، تُہۍ گٔژھِو فرما بردٲری کرن وٲلۍ، تُہۍ گٔژھِو بوزن وٲلۍ بنٕنۍ۔ اور امہِ پتہٕ دِتُکھ اشارٕ، یُس مےٚ اصل نۄقطہٕ چھُ ونُن، "فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا۔" یُس ہا تۄہہِ منٛز مےٚ پتہٕ زیادٕ وٲنٛس لبہِ، زیادٕ کالس دُنیاہس منٛز روزِ، "فسيرى اختلافا كثيرا"، سُہ ہا وٕچھِ واریاہ اختلاف۔ مگر تمہِ ساتہٕ کیٛاہ آسہِ تِمن اختلافاتن منٛز نیرنٕچ وتھ؟ "فعليكم بسنتي وسنة الخلفاء الراشدين المهديين من بعدي۔" تُہۍ رٔٹۍزیو تمہِ ساتہٕ میون سنت، بیٚیہِ میانٮ۪ن خلفاء راشدین ہُنٛد سنت۔ میون سنت، میانٮ۪ن خلفاء راشدینن ہُنٛد سنت۔ یُس یہِ دیٖن چھُ، یہِ چھُ مانن والٮ۪ن، پننٮ۪ن مانن والٮ۪ن کُن بناوان، بوے بناوان، محبوب بناوان اکھ أکِس۔ یہِ چھُ دِلن واٹھ دِوان۔ آیت پٔر مےٚ توے، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" یہِ توحید مانن وول، یہِ دین اسلام اڈاپٹ کرن وول، اختیار کرن وول، عملاون وول، اس کی سوچ، اس کا نظریہ، اس کا عقیدہ، اس کی عبادت، اس کا لباس، اس کی ترجیحات، یِم چھِ کُنے بنان۔ اور ییٚمہِ ساتہٕ أسۍ پننِس دیٖنس کُن چھِ نظر تراوان، اسہِ نظریٲتی تیٖژاہ بُنیاد میلان، ییٚتٮ۪تھ کُنہِ رنٛگۍ اسہِ خٲطرٕ انتشار، افتراق، فرقہ بندی، گروپن منٛز تقسیٖم گژھنٕچ کانٛہہ گُنجٲیشٕے چھنہٕ۔ اللہ تعالیٰ فرمان، "إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون۔" یُس دین اسلام تۄہہِ آو دِنہٕ، اتھ منٛز یُس عبادتُک تصور چھُ، عبادتُک کنسپٹ چھُ، سُہ چھُ یہِ، اللہ تعالیٰ زٲنۍ ہُن معبود برحق اور تُہۍ گٔیِو تٔمۍ سٕنٛدۍ عبادت گزار بنٛد۔ تصور کٔرِو، ییٚلہِ معبود آسہِ حضرت اللہ اور بنٛدٕ آسن تسٕنٛدۍ عبادت گزار، فرما بردار، مگر سۄ عبادت تہٕ سۄ فرما بردٲری آسہِ نہٕ پننہِ دٮ۪مٲغی تہٕ خاندٲنی علاقٲیی رسم و رواج مطابق کینٛہہ، بلکہِ آسہِ سۄ، "من يطع الرسول فقد أطاع الله۔" رسول اکرم صلی اللہ علیہ وسلم نِس اطاعتس مطابق، رسول اللہ صلی اللہ علیہ وسلم فرموو، نماز پٔرۍزیو یِتھ کٔنۍ، یہِ نماز آسہِ تِتھَے کٔنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مسجد أژۍزیو یِتھ کٔنۍ، أسۍ اَژو تِتھَے کٔنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، فلٲنۍ چیٖز کٔرۍزیو تناول، فلٲنۍ چیٖز کٔرۍزیو نہٕ، أسۍ کرو تی، یتھ منع آو کرنہٕ، تمہِ نِش رُکو۔ گوٚو، اسلامس منٛز یُس عباداتن ہُنٛد طریٖقہٕ چھُ۔ عبادت گژھِ آسٕنۍ حضرت اللہ جل شانہ سٕنٛز اور طریٖقہٕ گژھِ آسُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یِم زٕ چیٖز اِکوَٹَے سَمن، پتہٕ ٲسۍتن انسان سیاہ فام، یہِ ٲسۍتن سفید فام، یہِ ٲسۍتن عرب، یہِ ٲسۍتن عجم، یہِ ٲسۍتن چیٖنی جاپٲنی، یہِ ٲسۍتن افریقی تہٕ یورپی۔ ییٚمہِ ساتہٕ معبود برحق آسہِ آمُت ماننہٕ حضرت اللہ، دیٖن آسہِ آمُت اختیار کرنہٕ دیٖن اسلام، اور مقتدا تہٕ پیشوا، رول ماڈل آسہِ آمُت بناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، آٹومیٹکلی عقیدٕ تہِ آسہِ کُنُے، نظریہ تہِ آسہِ کُنُے، عبادت تہِ آسہِ کُنی، نمازِ منٛز قبلہٕ تہِ آسہِ کُنُے، پرنہٕ خٲطرٕ قرآن تہِ آسہِ کُنُے، اقتدا خٲطرٕ رسول اکرم صلی اللہ علیہ وسلم تہٕ تِہُنٛد سنت آسہِ کُنُے۔ یتھ قومس، یتھ امتس پننٮ۪ن دِلن واٹھ دِنہٕ خٲطرٕ توحید چہِ تہٕ وحدت چہِ ییٖژاہ بُنیاد موجود آسن، تتھ دیٖنس مانن وٲلۍ تہِ اگر کاہن گاو رٲومٕژ محاورس مطابق تِمن چھلہٕ گژھن، تِمن گروپ بنن، تِمن فرقہٕ بنن، تِمن اختلافات گژھن، امہِ کھۄتہٕ بوٚڑ المیہ کُس آسہِ؟ امہِ کھۄتہٕ بوٚڑ المیہ کُس آسہِ؟ یُس مسلمان محمد عربی صلی اللہ علیہ وسلم بیان کٔرمٕتِس دیٖنِ عرفات، یُس عرفاتس منٛز مکمل گوٚو، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ کٔرۍتو دُنیاہس منٛز سروے، 1.5 ارب پٮ۪ٹھ، 1.5 ارب پٮ۪ٹھ مسلمان۔ پتہٕ کٔرۍتو یِہنٛدِ عبادتُک، یِہنٛدِ دیٖنُک، یِہنٛدِ طریٖقُک، یِہنٛدِ مقتدا تہٕ پیشوُک، یِہنٛدِ قبلُک، سنتس سۭتۍ یِہنٛدِ تعلقُک کٔرِو سروے اکھ۔ کُس چھُ سُے عقیدٕ تھاوان یُس عقیدٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم؟ کُس چھُ سُہ سنت فالو کران ییٚمہِ سنتٕچ تعلیٖم دِژ محمد رسول اللہ صلی اللہ علیہ وسلم؟ کُس چھُ تٔتھۍ قبلس کُن نماز پران یُس قبلہٕ رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ اللہ تعالیٰ ہن، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام۔ یُس اتھ وَنہِ۔ کُس چھُ محمد عربی صلی اللہ علیہ وسلم یتھ فرمانس پٮ۪ٹھ عمل کران؟ ہے، زیارتو خٲطرٕ حض چھُ صرف ترٛٮ۪ن مسجدن گژھُن جٲیز۔ لا تشد الرحال الا الى ثلاثة مساجد، المسجد الحرام ومسجدي هذا والمسجد الاقصى۔ رب العالمین کٔرِنس گٲسۍ بٔرِتھ قبضہٕ نِش آزاد۔ مسجد حرام، مسجد نبوی، مسجد اقصیٰ۔ مگر زِ زیارت صرف ترٛٮ۪ن جاین گژھُن، امہِ علاوٕ چھُنہٕ کُنے جایہِ۔ کٔرۍتو 1.5 اربس مسلمانس منٛز سروے، کۭتیاہ چھِ اتھ پٮ۪ٹھ وُتران، کۭتیاہ چھِ یتھ کتھِ پٮ۪ٹھ وُتران کہِ یہِ چھُ مسجد منٛز پران، ایاک نعبد و ایاک نستعین۔ اور کۭتیاہ چھُ سمجھمُت؟ کۭتیاہ نمٲزیو، کۭتیاہ مقتدیو چھُ امیُک معنی تہٕ امیُک تقاضہٕ سمجھمُت؟ اور مسجد منٛز ییٚمہِ ساتہٕ یہِ پٔرِتھ چھُ نیران، ربا، أسۍ چھِ چٲنی یٲژ عبادت کران اور مدد تہِ منگان ژیٚے اوت۔ پتہٕ ییٚلہِ مسجد چھِ نیران، پتہٕ ییٚلہِ مسجد چھِ نیران، پتہٕ کمن کمن برونٛہہ کنہِ چھِ پنُن ڈیکہٕ، ہاں؟ پنُن ڈیکہٕ جُکاوان، پنُن دامن مراد پھٲلاوان۔ کمن کمن مشکل کشا سمجھان، کمن کمن یتھ قٲبل سمجھان یِم دِن اولاد۔ پتہٕ کیٛاہ چھِ یتھ ایاک نعبد و ایاک نستعینس کیٛاہ اثر چھُ روزان اتھ پرنس؟ قرآنن ییٚمہِ ساتہٕ اہل ایمانن ہُنٛد عبادتُک ذکر کوٚر، تتٮ۪تھ فرموو، یعبدوننی، یعبدوننی لا یشرکون بی شیئا۔ یِم حض چھِ میٲنی یٲژ عبادت کران، مےٚ سۭتۍ چھِنہٕ شریٖک ٹھہراوان۔ اتہِ ہیٚکہِ ہا رۄب ؤنِتھ یُتُے یوت، یعبدوننی، یِم چھِ میٲنۍ عبادت کران۔ مگر یتھ اُمتس منٛز اوس نہ یہِ تہِ گژھن وول۔ رۄبس تہِ ٲسۍ عبادت کرن وٲلۍ اور پتہٕ ٲسۍ شرک تہِ کرن وٲلۍ۔ اتھ آیہِ سٲرٕے، اتھ آو قلع قمع کرنہٕ، اتھ آیہِ موٗل ژٹنہٕ۔ عبادت صرف اللہ تعالیٰ ہس، مدد منگُن تس۔ سانٮ۪ن مسجدن منٛز چھُ آسان لیکھِتھ، وان المساجد للہ۔ مسجد کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ فلا تدعوا مع اللہ احدا۔ حالانکہ اتہِ چھُ لیکھِتھ فلا تعبدوا۔ عبادت کٔرۍزیو نہٕ اللہ تعالیٰ سۭتۍ بیٚیہِ کٲنٛسہِ۔ نہ۔ فلا تدعوا، دعا منٛگزیو نہٕ کٲنٛسہِ اللہ تعالیٰ ہس بغٲر۔ گوٚو دعا تہِ چھِ عبادت۔ دعا چھِ عبادتُک مغز۔ دعا چھِ عبادت منٛز ساروی کھۄتہٕ تھوٚد درجہٕ۔ تِکیٛازِ ییٚلہِ بنٛدٕ پننِس رۄبس کُن رجوع چھُ کران، فریاد چھُ کران، یہِ چھُ استعانہ، عبادتُک بوٚڑ شعبہٕ۔ رب فرمان قرآنس منٛز، والذين تدعون من دونه ما يملكون من قطمير إن تدعوهم لا يسمعوا دعاءكم ولو سمعوا ما استجابوا لكم ويوم القيامة يكفرون بشرككم۔ یِمن تُہۍ رۄب سٕنٛدِ بغٲر منٛگ منٛگ چھِو کران، تِم چھِ تُہُنٛد دعایہِ بوزان۔ اگرے بوزن، تِمن چھُنہٕ قبوٗلیتٕچ طاقتٕے۔ کیٛازِ تِم چھِنہٕ کھٔزرٕ آنچہِ ہٕنٛدِس سفید دٮ۪لس تہِ مٲلِک۔ لا يملكون من قطمير۔ فرموو، إن تدعوهم لا يسمعوا دعاءكم ولو سمعوا ما استجابوا لكم۔ آلو بوزنٕے نہٕ گۄڈٕ۔ ییٚلہِ بوزن، قبوٗلٕے ہٮ۪کن نہٕ کٔرِتھ۔ مگر المیہ آسہِ ساروی کھۄتہٕ بوٚڑ یہِ، قیامت کہِ دۄہن وۄتھن یِمے اور یِمن پننٮ۪ن سجدٕ کرن والٮ۪ن ونن، ويوم القيامة يكفرون بشرككم۔ قیامت کہِ دۄہن ونن تِمے، ہے، تُہۍ ہا ٲسِو اسہِ منٛگِتھ شرک کران۔ تُہۍ ٲسِو اسہِ آلو دِتھ، اسہِ فریاد کٔرِتھ ٲسِو تُہۍ شرکُک ارتکاب کران۔ یُس اسلام عرفاتس منٛز مکمل گوٚو، تتھ منٛز آو توحیدُک کمپلیٹ کنسپٹ دِنہٕ اور تتھ منٛز آو شرک نِش رد کرنہٕ۔ تہِ بُنیاد گٔے مضبوٗط، رۄب سُنٛد توحیٖد گوٚو مضبوٗط، رۄب سٕنٛدِس دربارس منٛز جُکنُک تصور گوٚو مضبوٗط۔ نتیٖجتاً یِم لُکھ بنے کُنے، یِمن بنے کُنی مۄٹھ۔ انما المؤمنون اخوة۔ یِم مومن بنے ایمان کِس بُنیادس پٮ۪ٹھ، توحیٖد کِس بُنیادس پٮ۪ٹھ۔ یِمن گوٚو اخوتُک رشتہٕ تیوٗتاہ مضبوٗط، یُس عصبی، خاندٲنی، نسبی رشتہٕ کھۄتہٕ مضبوٗط بنیو۔ مکہُک اوس قریشی، مدینُک اوس انصٲری، بلال اوس حبشُک، سلمان اوس فارسُک، خبیب اوس رومُک۔ مگر تاریخن ہٲوۍ یِم أکسٕے دسترخوانس پٮ۪ٹھ۔ بٲے تہٕ بٲے، اختلافات مۄکلے، علاقٲییت مۄکلے، لغت مۄکلے، عصبیت مۄکلے، تعصب گوٚو ختم، شہرُک تہٕ گامُک گوٚو ختم، امیر تہٕ غریب کنسپٹ گوٚو ختم۔ کیازِ الاسلام کِس دٲیرس منٛز ییٚلہِ آے، یِم بنے بٲے، یِم بنے مومن، یِمن دیُت اسلامن اخوتُک اور ربن گُزرٲو یہِ منت۔ ییٚمہِ ساتہٕ فرمووُن، تُہۍ کٔرِو سُہ وقت یاد، مدیٖنٕکۍ لُکھ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہجرت کٔر، تِم ٲسۍ تَمہِ ساتہٕ کفرس پٮ۪ٹھ، تِم ٲسۍ تَمہِ ساتہٕ شرکس پٮ۪ٹھ، تِم ٲسۍ تَمہِ ساتہٕ یہودیتس پٮ۪ٹھ۔ فرمووُکھ، کُن تُہۍ ہسا ٲسِو دُشمن۔ واذکروا اذ انتم واعتصموا بحبل الله جميعا ولا تفرقوا واذکروا اذ کنتم اعداء۔ ربن فرموو، تُہۍ کٔرِو سُہ وقت یاد، ییٚلہِ تُہۍ یِمو عقٲیدو ٲسِو، یِمو اختلاف عقٲیدو ٲسِو، یِمو اختلاف نظریاتو ٲسِو پانہٕ ؤنۍ تھٲومٕتۍ تُہۍ دُشمن بنٲوِتھ۔ فألف بين قلوبكم۔ پتہٕ آو نوٗرِ توحیٖد، بیٚیہِ آو نوٗرِ سنت۔ امہِ چیٖز سۭتۍ ترٛوونو اللہ تعالیٰ ہن تُہٕنٛدِس دِلس منٛز ماے محبت۔ رسول اللہ منٛز فرموو اللہ تعالیٰ ہن قرآنس منٛز أکِس جایہِ، لو انفقت ما في الارض جميعا ما الفت بين قلوبهم۔ اے پیغمبر آخر الزمان صلی اللہ علیہ وسلم، اگر حض زمینُک سٲرٕے جایداد، سٲرٕے دولت یِمن منٛز تقسیٖم کرہکھ، ژٕ ہٮ۪ککھ نہٕ یِہنٛدٮ۪ن دِلن واٹھ دِتھ کینٛہہ۔ یہِ دِلن واٹھ دِنۍ، یہِ اخوت، یہِ محبت قٲیِم کرٕنۍ، یہِ چھِ کٲم کٔمۍ سٕنٛز؟ حضرت اللہ جل شانہ۔ امہِ دیٖنِ اسلام سۭتۍ، امہِ دیٖنِ توحیٖد سۭتۍ گٔے وحدت صف کھڑا۔ دوٚیِم آو نمازِ ہُنٛد، اقامت الصلاۃ۔ ییٚمہِ ساتہٕ صفن منٛز گٔے کھڑا، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ صفس کُن روے اقدس کران، پتہٕ ٲسِکھ ونان، "ہے، صف کٔرِو برابر، لا تختلفوا فتختلف قلوبكم۔" یہِ نا تُہۍ کھۄرن اکھ أکِس سۭتۍ، گۄڈن اکھ أکِس سۭتۍ رلاونس منٛز اختلاف کٔرِو، یہِ اختلاف نا روزِ تُہنٛدٮ۪ن کھۄرن تام محدوٗد کینٛہہ۔ اگر تُہۍ پنٕنۍ کھۄر تھٲوِو دوٗر دوٗر، فتختلف قلوبكم، یہِ نا روزِ نہٕ کھۄرن تام محدوٗد، بلکہِ گژھن تُہنٛدۍ دِل تہِ دوٗر۔ تُہنٛدٮ۪ن دِلن منٛز تہِ واتہِ اختلاف، تِہنٛدٮ۪ن دِلن منٛز تہِ واتہِ نفرت۔ لا تختلفوا فتختلف قلوبكم۔ اسلامُک پٲنٛژِم رُکُن یُس قریب قریب آے مسلمان ادا کٔرِتھ، حج بیت اللہ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، كلكم من آدم وآدم من تراب، سٲری ہسا ٲسِو آدم سٕنٛدۍ اولاد، آدم آو میٚژِ پٲدٕ کرنہٕ، مگر ییٚمہِ ساتہٕ حجس درٛاے، اتہِ ٲسۍ بادشاہ تہِ، اتہِ ٲسۍ وزیٖر تہِ، اتہِ ٲسۍ پونٛسہٕ وٲلۍ تہِ، اتہِ ٲسۍ أمیٖر تہِ، غریٖب تہِ، اتہِ ٲسۍ چۄگہٕ لاگن وٲلۍ تہِ، اتہِ ٲسۍ قمیٖض یزار لاگن وٲلۍ تہِ، اتہِ ٲسۍ دھوٗتۍ لاگن وٲلۍ تہِ۔ مگر اسلامن دیُت وحدتُک، اخوتُک، برابری ہُنٛد، مساواتُک تیُتھ درس، ییٚمہِ ساتہٕ تُہۍ لبیک توحیٖدٕچ صدا کٔرِو بُلند، جسمہٕ پٮ۪ٹھ وٲلِو یِم سٲری امتیازات۔ کلہٕ پٮ۪ٹھ وٲلِو تاج، جسمہٕ پٮ۪ٹھ وٲلِو جُبہٕ، ہاں، دستار تہِ وٲلِو، یِم رنگ برنگے یِم لباس تہِ وٲلِو۔ رۄب چھُ یژھان تۄہہِ کُنُے وٕچھُن، برابر وٕچھُن، أکسٕے لباسس منٛز، سفید ژادر تہٕ سفید تہبند۔ کیازِ؟ تُہۍ چھِو سٲری آدم سٕنٛدۍ اولاد اور تُہۍ گٔژھِو اتھ حالتس منٛز، اتھ دربارس منٛز پیش گژھٕنۍ، یتھ حالتس منٛز تُہۍ قبرِ منٛز ؤسِو۔ دُنیہُک سورُے ییٚتٮ۪تھ ترٛٲوِتھ، رۄب سٕنٛدِس دربارس منٛز، محشر کِس مٲدانس منٛز، یِمو امتیازی حیثیتو سۭتۍ تُہۍ پیش گٔژھِو، حجِ بیت اللہس پٮ۪ٹھ تہِ نیٖرِو تِتھَے کٔنۍ۔ شلوار قمیٖض تہِ أتی، دستار تہِ أتی، تاج تہِ أتی، بادشاہت تہِ أتی، وزارت تہِ أتی، خزانہٕ تہِ أتی، باقی باقی چیٖز تہِ أتی۔ کُنی۔ کلکم من آدم۔ باسان گژھِ یُن، سیاہ فام چھا، سفید فام چھا، یہِ چھُ تہِ چھُ، مگر یہِ چھُ بوے۔ یہِ چھُ اکھ أکۍ سٕنٛدٮ۪ن مفاداتن محافظ۔ یہِ چھُ اکھ أکۍ سٕنٛدٮ۪ن مفاداتن دفاع کرن وول۔ یہِ چھُ اکھ أکۍ سُنٛد یہِ بھایی چارہ، یہِ اخوتُک رشتہٕ مضبوٗط کرن وول۔ یہِ چھُ اکھ أکۍ سٕنٛدِس خوٗنس محافظ، اکھ أکۍ سٕنٛدِس عزتس محافظ، اکھ أکۍ سٕنٛدِس مالس محافظ۔ اور شان آیہِ وننہٕ، المؤمن من أمنه الناس على دمائهم وأموالهم۔ ییٚلہِ تۄہہِ ایمان اوٚنوٕ، تیٚلہِ گژھِ تۄہہِ وٕچھِتھ پرٛٮ۪تھ کانٛہہ انسان پنُن عزت، پنُن مال محفوظ تصور کرُن۔ لُکن گژھِ نہٕ ضروٗرتھٕے پیٚنۍ، وان پیوٚن کیٛاہ کرہون بنٛد، گرس کیٛاہ تھاوو قُلُف لٲگِتھ۔ اور مےٚ چھُ پانہٕ وٕچھمُت مدیٖنس منٛز یہِ ماحول۔ ییٚلہِ مسجد نبویَس منٛز ٲس گژھان، حی علی الصلاۃ، حی علی الفلاح، دُکاندار ٲسۍ دُکان یِتھَے کٔنۍ ترٛاوان اور سٲری ٲسۍ نیران مسجد۔ کٕہٕنۍ اوس نہٕ گژھان دُکانس ژوٗر کرنہٕ خٲطرٕ، کٕہٕنۍ اوس نہٕ گژھان مالس ڈاکہٕ ترٛاونہِ۔ یہِ گٔے کٔژتانۍ ؤری برونٛٹھ، کٔژتانۍ ؤری برونٛٹھ۔ اسلامٕچ چھِ یہِ خٲصیت۔ ژٕ گژھکھ بیٚیہِ سٕنٛدِس مالس محافظ بنُن، بیٚیہِ سٕنٛدِس عزتس محافظ بنُن، بیٚیہِ سٕنٛدِس جانس محافظ بنُن۔ اور یہِ ٲس ٲخری وصیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ شرف، یہِ امتیاز چھُ دیٖن اسلامس منٛز۔ دیٖن اسلامٕے چھُ اَسہِ یکُت ہیٚچھناوان، محبت ہیٚچھناوان، بلکہِ ہیٚچھناوان، تُہۍ حض چھِو اَکٲے قوم، تُہٕنٛدۍ مفادات چھِ کُنۍ۔ مثل المؤمنین فی توادہم و تراحمہم و تعاطفہم کمثل الجسد الواحد اذا اشتکى منہ عضو تداعی لہ بالسہر والحمی۔ دپان مومن چھِ اکھ أکِس سۭتۍ ہمدردی تھاونس منٛز، اکھ أکِس سۭتۍ رحم دلی منٛز، اکھ أکِس سۭتۍ غم گُسٲری منٛز، اکھ أکِس تعاوُن کرنس منٛز اکہِ جسمٕکۍ پٲٹھۍ، اکہِ جسمٕکۍ۔ ییٖتۍ مسلمان اکہِ جسمٕکۍ انگ۔ ییٚلہِ أکِس انگس تکلیف آسہِ، یہِ دگ گژھِ أمۍ سٕنٛدِ جسمُک اکھ اکھ تان محسوٗس کرُن۔ مگر أسۍ چھِنہٕ وٕچھان، ہمسایس چھُ مکانہٕ دزان، اسہِ چھنہٕ گرین تہِ گژھان۔ ہمسایس چھُ نۄقصان واتان، اسہِ چھنہٕ گرین تہِ گژھان۔ کیازِ؟ سٲنۍ مفادات چھِنہٕ کُنہِ۔ دیٖن چھنہٕ ترجیح۔ ایمان تہٕ تقویٰ، للہیت، یہِ چھنہٕ بُنیاد۔ یِم بُنیاد گٔے، دیٖنس کُن سٲنۍ نسبت گٔے کمزور، رشتن تہٕ حقوٗقن منٛز آیہِ کمزوری، وحدتس، یکجہتی، مِلژارس، بھایی چارس منٛز آیہِ کمزوری۔ کیازِ؟ دیٖنس چھنہٕ گٔے أسۍ دوٗر۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز۔ اور یِہوٚے چھِ میٲنۍ وصیت تہٕ نصیحت۔ اتھ دیٖنس کُن یِیِو واپس، یہِ دیٖن سمجھِو، یہِ دیٖن ہیٚچھِو۔ سوشل میڈیاہسٕے پٮ۪ٹھ راتھ دۄہ ضایع کرُن چھُنہٕ ٹھیٖک کینٛہہ۔ فضوٗل کلامن منٛز تہٕ دُنیاہسٕے پتہٕ سورُے وقت لاگُن، یہِ چھُنہٕ کارآمد چیٖز کینٛہہ۔ أسۍ چھِ اللہ تعالیٰ ہن کٔرمٕتۍ پٲدٕ۔ اور سانہِ پٲدٲیشُک مقصد چھُنہٕ کھٮ۪ن تہٕ چٮ۪ن کینٛہہ۔ تِم چھِ جنگلس منٛز گُپن تیٖر، یِم چیٖز تہِ چھِ کھٮ۪وان۔ سون مقصد چھُ امہِ کھۄتہٕ بوٚڑ۔ سُہ گوٚو رۄب رٲضۍ کرُن۔ سُہ گٔے رۄب سٕنٛز بندگی کرٕنۍ۔ أسۍ چھِ جنتٕکۍ وارث، أسۍ چھِ جنتہٕ منٛز آمٕتۍ کڑنہٕ اور جنتس واپسی ہٕنٛز ٹکٹ تہٕ سُہ سفر چھُ اَسہِ پننیو عقٲیدو، پننیو اعمالو، پننہِ کردار سۭتۍ حٲصِل کرنٕچ کوٗشش کرٕنۍ۔ یہِ دُنیا چھُ ژورن نفرن خٲطرٕ۔ انما الدنیا لاربعۃ، چھُ ژورن خٲطرٕ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، زٕ چھِ تِم نفر ییٚمِس اللہ تعالیٰ ہن علم تہِ دیُت تہٕ مال تہِ دیُت، اور پتہٕ چھُ مال تہِ کران علم کیو تقاضو مطابق خرٕچ۔ یہِ چھُ اکھ۔ بیٛاکھ چھُ سُہ یُس وٕچھان چھُ علمہٕ وٲلِس تہٕ مالہٕ وٲلِس، دَپان چھُ، کاش مےٚ تہِ آسہِ ہا یُتھُے، بہٕ تہِ کَرٕ ہا یُتھُے۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، ہما فی الاجر سواء، یِم چھِ دۄشوَے اجرس منٛز برابر، وہما بافضل المنازل، یِم چھِ اللہ تعالیٰ ہس ساروی کھۄتہٕ تھٔدِس مقامس پٮ۪ٹھ۔ بیٚیہِ گوٚو سُہ اِنسان ییٚمِس اللہ تعالیٰ ہن مال دیُت مگر علم دیُتنس نہٕ کِہیٖنۍ، مگر سُہ چھُ مالس خرٕچ کران الٹا، بغٲر رہبری رہنمٲیی۔ تس منٛز چھُ بربٲدی کران، تس منٛز چھُ تبٲہی کران۔ اللہ تعالیٰ سُنٛد حق چھُنہٕ پرٛزناوان، نہ چھُ رشتہٕ دارن ہٕنٛدۍ حقوٗق پرٛزناوان، نہ چھُ اسلامٕکۍ حقوٗق پرٛزناوان۔ اور بیٛاکھ چھُ سُہ اِنسان، تٔمِس چھُنہٕ مال، مگر دَپان چھُ، اگر مےٚ آسہِ ہا، بہٕ تہِ کَرٕ ہا أمۍ سٕنٛدی پٲٹھۍ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، ہما فی الوزر سواء، گۄنہَس منٛز چھِ یِم دۄشوَے برابر، وہما باخبث المنازل، اور یِم لوٗکھ چھِ ساروی کھۄتہٕ بُرٕ مقامس پٮ۪ٹھ پننِس رۄبس نِش۔ اسہِ پزِ اللہ تعالیٰ ہس پنُن رُت مقام بناوناوُن، پنُن رُت مقام تلاش کرُن اور تمہِ خٲطرٕ محنت کرٕنۍ اور بُرٕ مقامس چھُنہٕ پنُن پان بچاوُن۔ اللہ تعالیٰ ہس منٛگو، رب العالمین سون دُنیا تہِ کر آباد، سون عقبہ تہِ کر آباد۔ رۄبا، اسہِ کر توحیدٕچ نعمت عطا۔ رۄبا، اسہِ کر اجتماعیت عطا، اسہِ کر اخوت عطا، اسہِ بناو مومن، اسہِ بناو ایمان وٲلۍ، اسہِ بناو اخلاق وٲلۍ، اسہِ بناو کردار وٲلۍ۔ رۄبا، یۄس ذلت چھِ، یۄس پسپٲیی چھِ، اسہِ کر سۄ دوٗر، اسہِ کر عزت عطا، اسہِ کر اسلامُک بہار عطا، اسہِ کر اسلامٕچ عزت عطا، اسہِ کر اسلامُک نوٗر عطا، اسہِ کر توحید و سنتُک نوٗر عطا۔ رۄبا، نفسٕکہِ معصیت نِش، نفسٕکہِ شر نِش دِ نجات، معصیتو نِش دِ نجات، شرک و بدعت و خرافاتو نِش دِ نجات۔ رۄبا، سٲنِس معاشرس کر اصلاح، سانٮ۪ن جوانن کر اصلاح، سانٮ۪ن بزرگن کر اصلاح، سانٮ۪ن ماجن بیٚین کورٮ۪ن کر اصلاح۔ عرشہِ والہِ آگہٕ سٲنِس زراعتس کر برکت، سٲنِس تجارتس کر برکت، آسمٲنی آفتو نِش دِ نجات، زمینی آفتو نِش دِ نجات، قہر الرجال نِش دِ نجات، غلبۃ الدین نِش دِ نجات۔ أقول قولي هذا وأستغفر الله لي.